ایام بنے کیٛاہ؟ ییٚلہِ یِم ایام بنے آیت اللہ، ایامس یعنی زمان، زمان تہِ بنیو خۄداے سٕنٛدِس نِشٲنی منٛز۔ دَپان یِمن سۭتۍ آثار تہٕ برکات کم سا چھِ یِمن سۭتۍ؟ یُس زَن تۄہہِ موضوع اوسوٕ، آثار تہٕ برکات کم چھِ یِمن سۭتۍ؟ دَپان مےٚ ؤنۍتو، یِم آثار ہٮ۪کن دۄیہِ قٕسمٕکۍ ٲسِتھ، یا ہٮ۪کن ظٲہری ٲسِتھ، یا ہٮ۪کن بٲطنی ٲسِتھ۔ أسۍ ہٮ۪کو ظٲہری آثار پننیو نمو گۄناہ کار تہٕ نابکار چشمو احساس کٔرِتھ تہٕ وٕچھِتھ، أڑۍ ہٮ۪کو نہٕ وٕچھِتھ پننیو نمو چشمو سۭتۍ کینٛہہ۔ یِمن پٮ۪ٹھ چھِ یَس تہٕ پَس تھاوٕنۍ، یِمن پٮ۪ٹھ چھُ دِل واتناوُن، یَتھ وَنان چھِ دِل واتنٲیِو سا، یِمن پٮ۪ٹھ چھُ دِل واتناوُن۔ کوٚت سا؟ احادیثن پتہٕ پتہٕ پکو۔ تَلہٕ ظٲہری وٕچھو، ظٲہری کم برکات چھِ یِمن؟ ظٲہری برکت چھِ یتھ دربارس یہِ۔ تَلہٕ سا کُنہِ جایہِ سوٚمبِو تُہۍ، مطلب، یِتھ پٲٹھۍ اَکے نادٕ تہٕ اَکے کرٛیٚکہِ چھُو یتھ دربارس منٛز سَمان۔ چھا برکت کِنہٕ نہٕ؟ یہِ چھا ییٚمے دربارٕچ برکت؟ لُکھ چھِ جوک در جوک گژھان جمع، لُکھ چھِ، تَلہٕ سا، یِتھ پٲٹھۍ 9 دۄہن تُہۍ خرچاوان چھِو حسین علیہ الصلوۃ والسلام سٕنٛدِس ناوس پٮ۪ٹھ، باقین دۄہن تہِ چھُ۔ یہِ قوم کوٗتاہ چھُ 9 دۄہن خرچاوان؟ مےٚ چھُنہٕ حساب، کرورن منٛز، ملینن منٛز، ٹریلینن منٛز چھِ خرچاوان۔ اگر دُنیاہس منٛز وٕچھو، ییٚتہِ چھِ قلیل تعدادس منٛز، ییٚتہِ چھِ اقلیتس منٛز یہِ فرقہٕ۔ تُہۍ وٕچھِو، اقلیتس منٛز ٲسِتھ کوٗتاہ چھِ خرچاوان۔ تہٕ یہِ کُس چھُ خرچاوان؟ یہِ برکت کتہِ آسان؟ یہِ برکت کمِچ؟ یہِ ہسا چھِ اَمہِ دربارٕچ برکت۔ یہِ ہسا چھِ انسان کوٗتاہ سخی گژھان، ییٚمہِ ساتہٕ وٕچھان چھِ نا وتہِ وتہِ، یعنی کۭتیاہ چھِ وٕنکیٚس جایہِ جایہِ سبیٖل لٔگِتھ۔ کٲنٛسہِ تہِ چھُنہ یہِ سوال وۄتھان کہِ ترٛیش اَنان کُس، بناوان کُس، بٲگراوان کُس، کَمہِ باپتھ؟ کیٛاہ؟ تِم چھا گرِ چٮ۪وان سُہ جوٗس زانٛہہ؟ نہ، مگر حسین سٕنٛدٮ۪ن زوارن چھِ اَنان۔ خۄش گژھان، تِمن دِل شیہلان کٲنٛسہِ ترٛیشہِ گِلاس چھُ۔ دَپان سخی چھُ بنان۔ بیٚیہِ چھُ انسان ودان۔ یہِ چھِ اکھ برکت۔ کیٛاہ حض چھُ؟ ییٚمہِ دربارٕ چھُ، یعنی یُس قوم نہٕ ودِ، سُہ قوم چھُ خۄشِک یِوان ماننہٕ، سُہ قوم چھُ صفحہ ہستی پٮ۪ٹھ مِٹان۔ کیٛاہ گوٚو نمن تحریٖکن؟ کیٛاہ گوٚو تِمن تحریٖکن؟ کیٛاہ گوٚو مثلاً مصر سے لے کے یہاں تک، یہاں سے لے کر مثلاً دوسرے ہمسایہ ممالک تک؟ کیٛاہ گوٚو تِمن تحریٖکن؟ تۄہہِ چھو پَے تِم کیٛازِ گٔے ختم؟ کیٛازِ تِمو دوٚپ نفر موٗد تہٕ مۄکلیو، نہ چھُس ہٮ۪نُے تہٕ نہ چھُس دِنُے۔ ہے وَدُن ہے نسا، یہِ چھُ بدعت۔ پٔرِو تاریخ اخوان المسلمین۔ یہ میں نے اشارے میں کہہ دیا، کیونکہ اتٮ۪ن چھُ مےٚ رُکنس ٹایم کینٛہہ۔ ختم گٔے تِم تحریٖک۔ کیٛازِ گٔے ختم؟ تَتہِ چھِ یاد مناوُن تہِ منع، تَتہِ چھُ وَدُن تہِ منع۔ یَتھ قومَس منٛز چھِ دَپان، نہ، أسۍ کَتہِ چھِ وَدان پنٛنٮ۪ن مردَن؟ عزیٖزو، مےٚ دِیِو تُہۍ وَننہٕ، یہِ کَتھ گژھِ تۄہہِ، تُہٕنٛدِ ذٔریعہٕ گژھِ یہِ واریاہَن دوستَن تام۔ دَپان، ییٚلہِ أسۍ کُنہِ جایہِ پنٛنِس میتہٕ وانَس منٛز چھِنہ گژھان، اَسہِ یی تَتہِ اوٚش یا نہ یی اوٚش، أسۍ چھا تورٕ ناراض نیران واپس؟ نہ، اَسہِ چھا دِلس گژھان احساس کہِ مطلب اَسہِ روٗد کیٛاہ تام کرنَے؟ کِہیٖنۍ چھُنہٕ گژھان پننٮ۪ن میتن پٮ۪ٹھ۔ مگر اگر کُنہِ جایہِ دربارس منٛز گژھو، اگر کُنہِ جایہِ دٲیرس منٛز بیٚہمو، پتہٕ اگر نہٕ اوٚش قطرہ ووٚتھ، دِلس چھُ گژھان احساس، ووٚن مےٚ آز۔ یہِ چھا تۄہے گژھان کِنہٕ نہٕ؟ ہے، ییٚمہِ ساتہٕ ییٚمہِ دربار پٮ۪ٹھ نیران چھُ، دَپان چھُ، ہے، مےٚ کیٛازِ ووٚتھ نہٕ اوٚش قطرہ؟ ہے، بہٕ کیٛازِ گوس نہٕ مساس؟ یعنی مےٚ کیٛازِ گٔے نہٕ دِلس؟ ہے، تۄہہِ کیٛاہ گژھان اَمہِ سۭتۍ؟ دَپان، یہِ چھُ سُہ عشق آسان، یُس عاشقس تہٕ معشوقس درمیان چھُ قٲیِم گژھان۔ اَمہِ عشقہٕ سۭتۍ چھَنہٕ اِنسانس بُزدِلی یِوان کینٛہہ، بلکہِ اِنَّ فی قلوب حرارۃ۔ دپان مومنیٖنن ہٕنٛدٮ۪ن دِلن منٛز چھِ کیٛاہ؟ اکھ سُہ حرارت گژھان۔ ہے، کۄس حرارت؟ سۄ چھا اَمہِ اوٚشہِ سۭتۍ ژھٮ۪تہٕ گژھان؟ نہ، بلکہِ چھِ سۄ کیٛاہ؟ وُتِش لگان۔ یہِ چھا سرد اوٚش؟ یہِ چھا سرداوان؟ نہ، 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 نہ۔ یہِ چھُ اِنسانس حرارت، جذبہٕ دِوان۔ کۄس سا برکت چھِ؟ یہِ کَمِچ برکت؟ یہِ چھَنہٕ پننٮ۪ن مردن ودان۔ ہسا ہٲوِو کُس چھُ پننٮ۪ن مردن ودان؟ أسۍ ییٚمہِ ساتہٕ حسین علیہ السلام اکھ قطرٕ اوٚش چھُ ترٛاوان۔ مےٚ چھُنہٕ وٕنکیٚس پَرُن، مےٚ کوٚروٕ تۄہہِ وقتن کوٚر سُہ بہٕ معلوٗم، یعنی محدوٗد کوٚر سُہ بہٕ، نَتہٕ اوس مےٚ تۄہہِ وَنُن کہِ اَسہِ کۭژاہ کۭژاہ فضیلت چھِ اتھ ودنس تہٕ کۭژاہ رٮ۪وایتہٕ چھِ، کوٗتاہ یہِ تاکید چھُ۔ بہٕ ونہٕ نہٕ وٕنکیٚس تہِ کینٛہہ، مگر یِم گٔے تِم آثار، یِم آثار تۄہہِ ظٲہِرن چھِ۔ چھِنہٕ حض؟ سخاوت تہِ چھِ یِوان، یَتھ منٛز چھُ اخلاق تہِ چھِ۔ واریاہ دوست چھِ وٕچھان، أسۍ دَپان چھِ، أسۍ چھِ وٕچھان، واریاہَن چھِ تبدیٖلی تہِ یِوان۔ شفا چھُنہ ییٚتہِ میلان؟ شفا چھُنہ حض میلان؟ دعا چھُنہ قبوٗل گژھان؟ کیٛازِ؟ اِنسان چھُ کمال طلب، اِنسان چھُ ہمیشہِ یژھان کمالس واتُن۔ یہِ چھُ یژھان بہٕ گژھٕ تھزرس بِہُن، بہٕ گژھٕ تھدِ جایہِ بِہُن، بہٕ گژھٕ کمالس واتُن، بہٕ گژھٕ ہیوٚر تام واتُن۔ أمِس چھِ تلاش آسان، أمِس چھِ تلاطم آسان۔ کمہِ باپتھ؟ کمالس واتنہٕ باپتھ۔ کمالس کُس واتنایہِ؟ کمالس واتنایہِ سُے یُس پانہٕ آسہِ کمالس واتنومُت، یُس پانہٕ آسہِ کمالس پٮ۪ٹھ۔ اوا، ییٚمہِ ساتہٕ وٕچھان چھُ نا، سرکار سید الشہداء امام حسین علیہ السلام چھُ سُہ انسان کامل، سُہ انسان کامل یُس راتھ تام تُہۍ گرِ ٲسِو میٚژ تُلان، سۄ چھِ میٚژ، ییٚلہِ دٲیرس منٛز أنِوُن، اتھ چھُ ناو بدلان، اتھ میٚژِ چھِ ونان پتہٕ خاک، پتہٕ چھُ تبرُک کران۔ یہِ کیٛازِ؟ یہِ دَپان، اتھ ہسا گٔے نسبت آگس سۭتۍ، چوٗنٛکہِ آگہٕ چھُ کٲمِل، خاک تہِ گٔے وۄنۍ کٲمِل۔ یا تُہۍ ییٚمہِ ساتہٕ کربلا چھِو واتان، دَپان کربلاہَس منٛز یُس ووت زیرِ گنبد سید الشہداء امام حسین علیہ السلام، خدا کٔرِنو محنت سان نصیٖب۔ ییٚمہِ ساتہٕ تور واتان چھِ نا، دَپان چھِس، وۄنۍ پٔرۍ زِ نٮ۪ماز، کیٛاہ حض پٔرۍ زِ؟ نٮ۪ماز پٔرۍ زِ کٲمِل۔ کیٛازِ؟ یہِ چھُ تٔمۍ سُنٛد گنبد یُس پانہٕ چھُ انسانِ کامل۔ انسانِ کٲمِلس نِش ووتُکھ، نٮ۪ماز تہِ پٔرۍ زِ۔ لہذا نۄم دربار چھِ واتناوان کمالس۔ سرکار سید الشہداء امام حسین علیہ السلام ذکر چھُ واتناوان کمالس۔ شفا چھُنہ میلان؟ فرماوان حضرت رحمۃ اللہ علیہ دپان، نم تہِ ووت اوس، سُہ اوس نہٕ شیٖشہٕ ویٖشہٕ لاگان۔ یہِ چھا؟ بس آسُن، تۄہہِ کِتھ پٲٹھۍ چھُ أچھ ییٖژاہ محفوٗظ روزان؟ بُجرے چھُ وارٕ وارٕ أچھَن تہِ اثر کران۔ أسۍ ییٚلہِ لۄکُٹ اوسُس، یونیورسٹی منٛز ترٛووُم أچھَن دود۔ بیٚیہِ گوٚو دَگ ٲسٕم۔ ایامِ محرم ٲسۍ، ایامِ محرمن منٛز ییٚمہِ ساتہٕ جلوٗس لٲگۍ، پتہٕ جلوٗس آے، پتہٕ تُج مےٚ گرِکیو تُج مےٚ أکِس عزادار سٕنٛدِ جگہٕ پٮ۪ٹھ یا پَلو پٮ۪ٹھ۔ أسۍ کیٛاہ چھِ ییٚتہِ کران؟ أسۍ چھِ جگس پوٗزِس کار وَنان، چھِنہ؟ تِم چھِ تَتہِ روزِ عاشوٗر، صبحِ عاشوٗر پٮ۪ٹھ شام تام رب مَتھان۔ کیٛاہ چھِ مَتھان؟ رب۔ ڈٮ۪کَس تہِ، پَلوَن تہِ۔ پَلوَن تہِ۔ یہِ چھُ تَتہِ کِس کلچرَس منٛز آمُت وٕچھنہٕ۔ تِم چھِ رب مَتھان۔ وۄنۍ اَتے تُج گرِکیو اَمہِ منٛز خاکہِ رَژھا سُہ مَژھان۔ سُے چھُ سبب کہِ وُنیُک تام نہ چھُم أچھی سُہ تکلیٖف، نہ چھُم لایٹٕے نہ سُہ۔ کیٛاہ مطلب گوٚو؟ یِم دربار چھِ دِوان تیٚلہِ۔ بس دوستانو، آز چھِ تِم ایام، یِمن ایامن منٛز أسۍ مختلف عنوان تہٕ رنگ رنگ چھِ کران پننِس آبس خراج عقیدت۔ ییٚمہِ ساتہٕ حضرت ابراہیم علیٰ نبینا علیہ السلام پنُن کوٗر میون قتل گاہ، میون ذبح کرنہٕ۔ ذبح کوٚر نا کِنہٕ نہ؟ نہ حض، ذبح کوٚر نہٕ کینٛہہ۔ تیٚلہِ مگر چھُرۍ تھوٚو نا سا ہٹِس پٮ۪ٹھ کِنہٕ نہ؟ چھُرۍ تھوٚو نا سا۔ ییٚمہِ ساتہٕ گرٕ ووت اسماعیل ماجہِ دوٚپُس، جُرا کَتہِ اوسُکھ؟ بابن اوسُس ذبح۔ پتہٕ کیٛاہ کوٚر؟ سٲرٕے داستان ؤنِس دوٚپُن جناب خالدن، کٔرنَس ہیٚرِ پٮ۪ٹھ بۄن تام نظر کٔرنَس، اَتے وٕچھ أمِس بروے نازنیٖنَس خٕش ووٚتھ، کٲشِر پٲٹھۍ ووٚتھ خٕش۔ وۄنۍ کَش کوٚر علیہ السلام، کَش۔ کَمہِ باپَتھ گوٚژھ گژھُن؟ خۄدایا، سُہ تیز چھُرۍ یۄس میٲنِس شانَس اَتھَس کٮ۪تھ، اگر آسمٲنی جبریٖل، اگر نہٕ آسمٲنی عزرائیل، سُہ آسہِ ہے میٲنِس دورٕ گوٚبرَس چیلنج۔ تھاوُن چھُ أکۍ سُنٛد، أکۍ سُنٛد۔ سُہ تہِ وٕچھِتھ نہٕ ژےٚ غلوٗل، سُہ تہِ وٕچھِتھ نہٕ ذبح گژھان کینٛہہ، سُہ تہِ وٕچھِتھ نہٕ موہموٗلی چھُرِ چلیمٕژ، کھٕش لوٚگمُت اِسماعیل سٕنٛدِس اَتھ گۄلوے نازنیٖنَس گَش کوٚر، مگر بلو جناب زینب کبریٰ، ییٚمۍ نہٕ صرف کھٕش وٕچھ کینٛہہ، بلکہِ تٔمۍ وٕچھ گۄلوے نازنیٖن جُدا گژھان۔ ییٚمۍ نہٕ صرف پننٮ۪ن پُترَنٕے ہُنٛد یوت کینٛہہ، بلکہِ تٔمۍ وٕچھ پننِس بٲے سُنٛد گۄلوے نازنیٖن جُدا گژھان، پننٮ۪ن ارزہن باین ہُنٛد گۄلوے نازنیٖن جُدا گژھان، پننٮ۪ن نوٗرِ دیٖدن ہُنٛد گۄلوے نازنیٖن جُدا گژھان۔ کُس صبرا آسہِ جناب زینب کبریٰ ہن کوٚرمُت؟ اوے دوٚپُس، یہِ چھُ ام المصائب، یہِ چھِ مصائبن ہٕنٛز دٮ۪د۔ عزیزو، آز چھا قرض دارا کانٛہہ؟ وَلا قرض دار سٕنٛز فِکرا کرو۔ دپان جناب زینب کبریٰ ہن وٕچھ مسلم بن عقیل سُنٛد گۄلوے نازنیٖن تہِ ژوٚٹمُت اور سر نازنیٖن وٕچھُن دروازس آویزان۔ کُس حض مسلم؟ ہے، قرض دار چھا کانٛہہ؟ وَلا یاد ہا کوٚرُن حضرت مسلم۔ دپان مسلم، ییٚمہِ ساتن غریٖب ترٛووُکھ، ییٚمہِ ساتن مسلم تنہِ تنہا ترٛووُکھ، ووت أمِس بیٖبہِ ہٕنٛدِس برٛاندس نِش ووت، دروازس نِش ووت۔ ییٚمہِ ساتن ژوا أنٛدرٕ درٛایہِ، دوٚپنس، "ژٕ کیٛاہ سا چھُکھ کران؟ ژٕ چھُکھ مےٚ زانان خوفس چھِ حالات خراب، وۄتھ نیر پنُن گرٕ۔" اَتے کٔرنس فرمٲیش، "بیٖبہِ، ژٕ چھکھا تٔمِس ونان گرٕ گژھ، ییٚمِس نہٕ گرے چھُ، یُس بے گرٕ تہٕ غریٖب چھُ ییٚتہِ، یہِ بے وطن چھُ؟" اَتے دوٚپنس، "ژٕ کُس چھُکھ؟" دوٚپنس، "بہٕ چھُس مسلم، بہٕ چھُس حسین سُنٛد نُمٲیندٕ۔" اللہ اکبر۔ دپان تَوَے گٔے سٮ۪ٹھاہ خۄش، ژھونُن پنُن گرٕ۔ ییٚمہِ ساتہٕ گرٕ ژھونُن، مہماندٲری کٔرنس۔ دوٚپنس، "کیٛاہ گژھِ؟" دوٚپنس، "ترٛیش۔" دوٚپُن، "صرف ترٛیش مٔنِن، صرف چیٚیَن ترٛیش۔" تاریخ لیوٚکھ۔ دپان ییٚمہِ ساتن دُشمنن پاے لٔج، مختصر کر، ییٚمہِ ساتہٕ دُشمنن پاے لٔج، دُشمن آے، دپان، شاہ مسلم سُنٛد غٲرت وٕچھِو۔ دوٚپنس، "بیٖبہِ، أنٛدرٕ کنہِ لڑے نہٕ بہٕ کینٛہہ، کیٛازِ ژٕ چھکھ خاتوٗن، میون غیرت چھُنہٕ گوارٕ کران کینٛہہ، مےٚ چھُنہٕ غیرت اجازت دِوان کینٛہہ۔ ژٕ آسکھ خاتوٗن ییٚتٮ۪تھ، یِم دُشمن آسن اندر، بہٕ کرس عرض، مسلم، سٮ۪ٹھاہ باغیرت چھُکھ، سٮ۪ٹھاہ غیرت چھُے، مگر ژٕ ما وٕچھُتھ عصرِ عاشورا، ییٚمہِ ساتہٕ جناب زینب کبریٰ تنہِ تنہا روٗزٕے، ییٚمہِ ساتہٕ دُشمن آے، خیامن دیُتہس نار، ییٚمہِ ساتہٕ دُشمن آے، لوٗٹ مار کوٚرُس، ییٚمہِ ساتہٕ دُشمن آے، پردٕ نیوٗہس، ییٚمہِ ساتہٕ دُشمن آے، سوٗر مرنس پٮ۪ٹھ کٔرٕکھ مجبوٗر۔" اشرف الحسین، مسلم سٮ۪ٹھاہ غیرت چھُے، ژےٚ چھُے نہٕ أمِس خاتوٗنہِ ہُنٛد گژھان برداشت کینٛہہ، تیٚلہِ کِتھ پٲٹھۍ گوٚو جناب زینب کبریٰ سُنٛد برداشت؟ اللہ اکبر۔ الغرض، مسلم درٛاو نٮ۪بر۔ مسلم چھُ دپان فریبس منٛز اوٚنُکھ، دھوکس منٛز اوٚنُکھ۔ دپان، یہِ آوُس وننہٕ، مسلم، ژٕ ترٛاو ہتھیار، أسۍ کرو نہٕ ژےٚ سۭتۍ جنگ کینٛہہ۔ دپان، ییٚمہِ ساتہٕ ابن زیادس آو وننہٕ، ہے، لشکرن پٮ۪ٹھ سوزا لشکر، لشکرن پٮ۪ٹھ سوزا لشکر، لشکرن پٮ۪ٹھ چھُ لشکر یِوان سوزنہٕ۔ دپان، ابن زیاد دپان، ہے، تۄہہِ کیٛاہ سا